میٲنۍ موج۔ ماجہِ ہُنٛد محبت چھُ کایناتس منٛز وٲحد سُہ محبت یتھ منٛز نہٕ کانٛہہ ملاوٹ چھےٚ۔ پرٛٮ۪تھ کانٛہہ موج چھےٚ پننٮ۪ن شُرٮ۪ن خٲطرٕ اکھ رول ماڈل تہٕ اکھ مثال۔ ماجہِ ہٕنٛدِ محبتٕچ زندگی چھےٚ بے پناہ خوٗبصوٗرت۔ زینس سۭتۍ سۭتۍ چھےٚ اکھ موج پننٮ۪ن اولادن ہٕنٛزِ پرورش کرنہٕ خٲطرٕ پوٗرٕ زندگی آیتن تھاوان۔ موج چھےٚ پرٛٮ۪تھ فردٕ سٕنٛزِ زندگی منٛز ساروی کھۄتہٕ زیادٕ پُر اثر شخصیت۔ سۄ چھےٚ اکھ سٮ۪ٹھاہ محنتی شخصیت، یُس تھکہٕ روٚس محنتہٕ تہٕ جذبہٕ سۭتۍ ساروی کھۄتہٕ زیادٕ باعزت عہدٕ تھاوان چھےٚ۔ سۄ چھےٚ پننِس شُرۍ سٕنٛز مجموعی ترقی منٛز اہم کردار ادا کران تہٕ پننہِ ضروٗرتہٕ ترٲوِتھ ہمیشہ عیالچہِ بُنیٲدی ضروٗرتہٕ پوٗرٕ کران۔ میٲنۍ موج چھےٚ اکھ قٲبِل ذِکر خاتوٗن، ییٚمۍ میٲنۍ زندگی تشکیٖل دِنس منٛز اہم کردار ادا کوٚرمُت چھُ۔ سۄ چھےٚ محبت، تربیت تہٕ ترغیب دِنُک ذٔریعہٕ۔ پننہِ اسوٕنہِ دہنہٕ تہٕ فطرتٕچہِ پرورش سۭتۍ چھُ أمۍ محبتُک تہٕ شفقتُک بٔرِتھ اکھ گرٕ بنوومُت۔ ماجہِ تہٕ شُرۍ سٕنٛز خوٗبصوٗرتی چھےٚ یہِ زِ أمۍ سٕنٛدِس محبتس تہٕ قُربٲنی ہُنٛد چھُنہٕ کانٛہہ حد۔ سۄ چھےٚ أکِس رہنمٲیی کرن وٲلِس وۄستادس تہٕ بہتریٖن دوستن ہٕنٛدۍ پٲٹھۍ پرٛٮ۪تھ حالتس منٛز پننِس شُرِس تہٕ عیالس سۭتۍ ہوٚل گٔنڈِتھ روزان۔ میٲنۍ موج چھےٚ گرس منٛز پرٛٮ۪تھ کُنہِ چیٖزُک انتظام کران تہٕ مےٚ تہٕ عیال کٮ۪ن باقٕے رُکنن ہُنٛد خیال تھاونہٕ خٲطرٕ چھےٚ ہمیشہٕ پنُن بہتریٖن قدم برٛونٛہہ کُن تھاوان۔ اکھ کٲم کرن واجیٚنۍ زنانہٕ آسنہٕ باوجوٗد چھےٚ سۄ پوٗرٕ عیالس خٲطرٕ باقٲعدگی سان ساروی کھۄتہٕ زیادٕ مزٕدار سِنٮ۪ن رنان۔ ییٚلہِ نہٕ مےٚ صحت ٹھیٖک آسہِ، سۄ چھےٚ پوٗرٕ رٲژ وُشار روزان تہٕ میانٮ۪ن امتحانن دوران تہِ چھےٚ مےٚ ساتھ دِوان۔ میٲنۍ موج چھنہٕ صرف اکھ محبت کرن واجیٚنۍ موج، بلکہِ اکھ عقل مند تہٕ رحم دل دوست تہِ۔ تٔمِس نِش چھِ زندگی ہٕنٛدۍ واریاہ تجربہٕ، یِم سۄ آسٲنی سان مےٚ ہیٚچھناوان چھےٚ، ییٚلہِ تہِ مےٚ ضروٗرت آسہِ، رہنمٲیی تہٕ مدد چھےٚ پیش کران۔ تٔمۍ سٕنٛز دانٲیی تہٕ مشورٕ چھِ مےٚ زندگی ہٕنٛدٮ۪ن وقتن منٛز برٛونٛہہ پکنس منٛز بے مول ثٲبت سپدان۔ میانہِ حسابہٕ چھےٚ سۄ پوٗرٕ دُنیاہس منٛز ساروی کھۄتہٕ خوٗبصوٗرت شخصیت تہٕ چھےٚ پوٗرٕ عیالٕچ فلاح و بہبوٗدُک سونٛچان۔ سۄ چھےٚ مےٚ اخلٲقی اقدار تہٕ اخلاقیت فراہم کران تہٕ مشورٕ دِوان۔